کشیر مز تیر صنعت تہ ترقی ہن وتہ پہ گامزن ات سیکٹرس مز روزگارک بے شمار وسیلے موجود اربو بدن روپن ہند ماز نبر پہ انان تو استعمال کران آز کل اہس وادی ہند مختلف علاقن مز ماڈرن شیپ فارم درنٹ گھان یہ جدید قسم ہند تیر بڑس پیمانس پہ رچھنے اہس کر اکس تیر رچھن ولس ست کت ولو وچو تہند تاثرات یم سات مے شوق گو زاس اٹھس مز تور رچھن بہت چھس نہ مگر یہ چوپان کمیونٹی اس تر ست بلانگ کران کہین مے حس گو شوق زاس اٹھس مز یہ تیر رچھن تو مے حس کور ام انتخاب ام بریڈ حس میرینو شیپ حس مے حس کر وار وار ات مز کم کہ مے حس دب نہ بہ کرا اخ الگ بریڈ اخ تیار اس عام لوکل بریڈ یت تم نش دب مے بہ کر یونیک ام خاطر حس کر مے کم کہ مے حس کور ڈپارٹمنٹس ست مشور کیا حس چھ ڈپارٹمنٹ اف شیپ ہزبنڈری بالکل حس ڈپارٹمنٹ اف شیپ ہزبنڈری بی حس سوکاسٹ کشمیر ست سائنٹسٹن ست کور مے مشور بہ کیا کر حس تو اور رودس بہ یوان گسان حس امن نشن ماہرن نشن تو پتہ حس کور مے یہ میرینو نسلک حس انتخاب یت مز حس خاصیت یہ چیز کہ یم ساتن اس میرینو حس رچھان چھ یہ گسان اس دون زو کوینٹل تان حس باڈی ویٹ تقریباً پنچہن یا حس پنچہن رتن ہند بچہ ام سی فائدہ حس یہ کہ اس عام لوکل بریڈ بھائی یہ رچھان حس سب گسان ات دوران حس اگر اس رچھو سہس بہ گسان ژتجی ٹو پنژہ کلو حس ڈائن ورین مز یہ گسان اس تقریباً اخ کوینٹل تو ستھ کلو تانت حس آ بالکل حس ام سی بڑے اس ماز پروڈکشن یت بھائی حس اس وچ سٹیٹ یت صرف مام ڈنسی اہن حس اس کور اس ایج کر یہ کر اس ڈفرنس گیپ حس کم اس ات ہاں ترے کراپ حس ہاں دون ورین مز ٹوین ترے کراپ بالکل اہن حس آ یہ ٹوینس مز دیوان حس بچ میرینو اہن حس اکوٹے مگر تمن بچن ہند وزن آسان پانچ ٹو شے کلو ٹو ست کلو حس اکس بچس وزن تو تم سن ات گروتھ پیریڈ حس جلدی مطلب اس گروتھ بہ گسان حس با ام برو ٹور رتن مز یت کس لوکلس تات بو گسان پانچ شے کلو یہ حس پانچترہن کلون مز واتان پانچترہن ژتجی کلو ژون اہن حس ژون ژون رتن مز حس اہن حس آ پانچ ٹو ٹو ژتجی کلو یم ستن حس کر اس ایج گروپ کور ات یت حس کم اس حس اہن حس بالکل یم سچ وہ اصل فائدہ اس یوان کہ ٹھیک ٹھاک حس اس پن روزگار اس اصل پٹ پکناوان ماز تہ جلدی جلدی تیار گسان بالکل پن روزگار اس ام سچ اس حاصل ہکان کریت اس زب بار یت سچن حس وابستہ بیچ اس لیبر زیت حس باغو مز نیران گاس سہ ٹھٹھ انان سہ تراوان بیس ونٹرس فیڈنگ پیوان اس ٹور رتن حس کرنی سٹال فیڈنگ یم سات شین وین آسان یت تم سات ہکان نیبر گھت کہ تم سات پیوان اس سٹال فیڈنگ کرنی حس اندر کن بند مارکیٹ مارکیٹ اصل شکر خدائس کن مے دیت پتم لٹ دیت مے اس بہ ونکس بہ اور ڈپینڈنٹ پتمہ لٹ دیت مے بنگلور حس اخ تو پانچ جانور یت پہ یہ گوڈنچ مز یعنی تہ دیتو گبہ حس کن کٹ دیتو حس گبہ حس گبہ دیت اس رچھنے خاطر حس تور بنگلور بالکل حس اہن حس بریڈس اس ونکس اصل مارکیٹ ویلیو حس ونکس یت اس ٹوٹل بریڈ دان اس اصل مارکیٹ تقریباً ورس حس ورس حس تقریباً اس روپیس دہ لچھ ٹو بہ لچھ بچان حس پن بالکل مے حس بوئے اخ کر بیس مے حس نفر ترے تو مے آسان کنٹینیو یت بی یم سات مے ادر چھ ضرورت لگان تم سات بی حس لوگ کران پرچہ نفر حس رٹان کام خاطر اوور آل ونت حس مے تہنز میسج یعنی نوجوان طبقس مین میسج حس تمن یہ کہ اگر تم یت مز یت کارس مز اسی حس تہندیو پرمت لکھمت یم لڑکہ یہاں یت مز یت یہ نو گاش اخ کہ تہند روزگار تہ پکہ یہ بالکل یہ گوس تیو یت شیخ العالمن تیور سنسور بالکل یہ حس سانو صحابیو کورمت یہ کار یہ ہیک نہ نقصان دہ اسات کہین یت مز ہت پرسنٹ فائدے فائدے بالکل میون میسج حس یہ کہ اگر تم یہاں تو یت مز کر پن روزگار کران یت مز بالکل تہند فیوچر حس روزے سیف.